صبح چھُ مُسلمان بیدار گژھان، گٮ۪وَن بوٗزۍ بوٗزۍ، ریکارڈ بوٗزۍ بوٗزۍ، بٲتھ بوٗزۍ بوٗزۍ، ریٖلہٕ وٕچھ وٕچھ، ویڈیو وٕچھ وٕچھ، یوٗٹیوب چلٲے چلٲے تہٕ فیس بُک چلٲے چلٲے چھُ مُسلمان گژھان صُبحن بیدار۔ شامن چھُ شۄنٛگان، موبایل چھُ لرِ، یا تہِ گٮ۪وُن، یا تہِ فلم، یا تہِ ڈرامہ، یا تہِ باقٕے چیٖز، یا تہِ خرافات، یا تہِ بدل کینٛہہ۔ قرآن تو نہیں پڑھا جاتا، قرآن تو نہیں سنا جاتا، قرآن کی تلاوت تو نہیں کی جاتی۔ فجر بعد اوس گرن منٛز قرآن یِوان پرنہٕ، نہیں پڑھا جاتا۔ گۄڈٕ چھُنہٕ فجرسٕے وۄتھان تہٕ پتہٕ کتہِ پرِ یہِ قرآن؟ شۄنٛگنہٕ برٛونٛہہ اوس گرن منٛز قرآن یِوان پرنہٕ۔ شۄنٛگنہٕ برٛونٛہہ اوس گرس منٛز قرآن یِوان پرنہٕ۔ سورۃ الملک چھِ أسۍ تلاوت یِوان کرنہٕ۔ سورۃ البقرہٕکۍ ٲخری زٕ آیت کریمہ ٲسۍ پرنہٕ یِوان۔ آیت الکرسی یِچ تلاوت کرنہٕ ٲس یِوان۔ معوذتین ٲسۍ پرنہٕ یِوان۔ اب تو نہیں پڑھا جاتا گھروں میں قرآن۔ وۄنۍ چھَنہٕ ڈرامہو تلٕے فرصت، وۄنۍ چھَنہٕ موبایلو تلٕے فرصت، وۄنۍ چھَنہٕ فلمو تلٕے فرصت، وۄنۍ چھَنہٕ باقٕے خرافاتو تلٕے فرصت۔ گرن ہُنٛد حال وٕچھُن چھُ کیٛاہ؟ گرس منٛز چھِ بٲژ پانٛژھ، لۄکُٹ چھُ پننِس کمرس منٛز، مٔنٛزِم تہِ چھُ پننِس کمرس منٛز، بوٚڑ تہِ چھُ پننِس کمرس منٛز، مول تہِ چھُ ٹی وی یس چونٛڈ دِتھ، موج چھِ بۄنہٕ کنہِ کچنس منٛز پرٛاران، کانٛہہ وسہِ بہٕ شیرہا بتہٕ کٔمِس دِمہٕ؟ پتہٕ چھِ سۄ لۄکٹِس کرناوان فون، ہا، بتہٕ چھُے نا کھیوٚن؟ یہِ شیہلیو بتَے۔ ووٚتھ لۄکُٹ، پتہٕ گوٚو بٔڑِس فون۔ پتہٕ ییٚلہِ یِم أکسٕے دستارخانس پٮ۪ٹھ جمع گژھن، أکسٕے دستارخانس پٮ۪ٹھ جمع گژھنہٕ پتہٕ مول پننِس فونس سۭتۍ، نیٚچوٗ پننِس فونس سۭتۍ، زیُٹھ پننِس فونس سۭتۍ، کوٗنٛژھ پننِس فونس سۭتۍ۔ نہ چھُ مٲلِس بٔڑِس سۭتۍ مشورٕ، نہ مٔنٛزمِس سۭتۍ مشورٕ، نہ لۄکٹِس سۭتۍ مشورٕ، نہ چھُ کورِ ماجہِ سۭتۍ مشورٕ۔ تیٚلہِ اوس دستارخان یِوان گرس منٛز ترٛاونہٕ، بٲژ ژور ٲسۍ بیٚہوان، یِم ٲسۍ خٲرٕچ کتھا کران، رۄب اوس برکت تتہِ سوزان۔ آز چھِ گرن منٛز افراد ژور پانٛژھ، پانٛژوے فرد چھِ پننہِ پننہِ کامہِ سۭتۍ لٔگِتھ، موبایلن سۭتۍ لٔگِتھ، سٲری چھِ موبایلن منٛزٕے کلہٕ ترٛٲوِتھ۔ نہ چھُ گرن منٛز مشورٕ، نہ چھُ گرن منٛز سکوٗن، نہ چھُ گرن منٛز اطمینان، نہ چھُ گرن منٛز خٲر۔ موج چھِ بٮ۪مار، نیٚچوِس چھَنہٕ پَیی۔ مول چھُ بٮ۪مار، زِٹھِس چھَنہٕ خبرٕے۔ سٲری پننہِ پننہِ کامہِ سۭتۍ آوٕرۍ گٔمٕتۍ۔ عزیز مسلمانو، قرآنُک مقام پرٛزنٲوِو، قرآنٕچ عظمت پرٛزنٲوِو۔ حالت چھِ سانہِ کٔشیٖرِ ہٕنٛز یہِ، یوٗت گٔے أسۍ مُسلمان خراب، دپان روٗدُے چھُنہٕ پٮ۪وان۔ راتھ ترٛوو اَسہِ ٹمپریچر کہِ اعتبار، حرارت کہِ اعتبار، شدت کہِ اعتبار ترٛوو راتھ اَسہِ جوٚم تہِ پتھ۔ راتھ گوٚو جوٚمہِ کھۄتہٕ زیادٕ کٔشیٖرِ منٛزٕے گرم۔ ہندوستان کیو مختلف ریاستو کھۄتہٕ زیادٕ گرم چھُ وۄنۍ کٔشیٖرِ منٛزٕے آسان۔ یِم چھِ اَسہِ پنٕنۍ کرتوٗت۔ میوہ جاتس بے برکت، کھٮ۪ن چٮ۪نس منٛز بے برکت، 10 نفر گرس منٛز زینان، اکوے کھٮ۪نس، یِم نہٕ پوشنٕے أمِس، بے برکتی۔ صرف چھِ سانٮ۪ن گرن منٛز بے برکت، برکتٕے چھنہٕ کُنہِ جایہِ سانٮ۪ن گرن منٛز، نہ بٲرِش کُنہِ، نہ خٲر کُنہِ، نہ رٕژر کُنہِ، نہ خوشخبریا کُنہِ، نہ بشارتا کُنہِ۔ قرآن چھُ اَسہِ ترٛوومُت پسہِ پُش۔ قرآنس سۭتۍ جوٗڑِو رشتہٕ، یِتھ پٲٹھۍ سلفن رشتہٕ اوس قرآنس سۭتۍ۔ قدر نا اسہِ چٲنہِ زٲنی، سماجس گٔمٕژ ویرٲنی۔ غور و تدبر ورٲیی، روٲنی بنووُکھ قرآنو۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم. والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ قرآن میں ہو غوطہ زن اے مرد مسلمان، قرآن میں ہو غوطہ زن اے مرد مسلمان، اللہ کرے تجھ کو عطا جدت کردار۔ وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے مسلمان ہو کر، اور تم خوار ہوئے تارک قرآن ہو کر۔ حمد و ثنا، بزرگی و برتری ربِ جلیلس حق تہٕ سزاوار۔ اکھ ؤری گُزرنہٕ پتہٕ کوٚر اللہ تعالیٰ ہن بیٚیہِ یہِ موقعہٕ فراہم یتھ عظیم الشان ادارس اندر، عظیم الشان استادن ہٕنٛدِس سایس اندر بیٚیہِ سپُد یتھ اجتماعس اندر تۄہہِ سۭتۍ ملاقات۔ اللہ تعالیٰ کٔرِن تۄہہِ تہٕ اسہِ اخلاص عطا جمع گژھنس اندر، اور اللہ تعالیٰ کٔرِن یہِ مجلس پننہِ دربارٕ قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِم چھِ رہبر اعظم سٲنۍ، تِم چھِ مرشد اعظم سٲنۍ، تِم چھِ امام اعظم سٲنۍ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ اولاً کرٕ بہٕ گُزٲرِش تمام پننٮ۪ن محترمن، یِم اجتماع گاہس اندر وٕنکٮ۪س تشریف فرما چھِ، برائے کرم یِن سٲری نزدیٖک، برونٛہہ برونٛہہ بیٚہمو سٲری۔ یِم پتھ کُن یِنہٕ وٲلۍ آسن، تِمن گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ دِقت۔ تُہۍ چھِو اللہ تعالیٰ سٕنٛدِ رضا باپتھ آمٕتۍ۔ غرض و غایت چھُ اکوے، أسۍ گژھو اللہ تعالیٰ سٕنٛز رضا ہٮ۪تھ واپس نیرٕنۍ انشاءاللہ۔ تُہۍ آیِوٕ یہِ ارادٕ ہٮ۪تھ، یہِ نیت ہٮ۪تھ، صبح پٮ۪ٹھ برابر شام تام، یوٚتام یہِ اجتماع اختتامس واتہِ، أسۍ روزو ییٚمہِ اجتماعُک حصہٕ بٔنِتھ انشاءاللہ۔ اور ادارٕکۍ حالات چھِ سارنٕے معلوم، ادارٕکۍ حالات چھِ سارنٕے معلوم۔ کینٛہہ دۄہ برونٛہہ سپُد یہِ عظیم الشان ادارٕ نظرِ آتش۔ نارٕ کِس وٲرِداتس اندر آو ہٮ۪نہٕ یہِ عظیم ادارٕ۔ از آیہِ أسۍ یوٚتن، از رۄب ییٚمِس یہِ توفیق دی تہٕ تہِ پننہِ پننہِ بساط مطابق گٔژھۍزیو ادارس تعاون فراہم کرن۔ نَیہِ ؤری ییٚلہِ بیٚیہِ اجتماع ییٚتٮ۪ن آسہِ، ییٚلہِ سالانہٕ پروگرام آسہِ، ییٚلہِ حفاظن دستار بندی آسہِ، أسۍ گژھو أکِس عظیم الشان نٔیِس ادارس اندر سُہ اجتماع منعقد کرٕنۍ بفضل اللہ تعالیٰ۔ دٔپِو انشاءاللہ، زورٕ ؤنِو انشاءاللہ، انشاءاللہ۔ بیٚیہِ کرٕ بہٕ گُزٲرِش، برونٛہہ یِمو، بہٕ کرٕ گُزٲرِش، برونٛہہ کھسو سٲری، برٛونٛہِم صف کرو کم از کم مکمل۔ یِتھ پٲٹھۍ تُہۍ منتشر چھِو، یِتھ پٲٹھۍ چھُ خطیبس گژھان واریاہ زیادٕ پنٕنۍ کتھ واتناونس اندر ڈسٹربنس۔ بہٕ کرٕ گُزٲرِش، تُہۍ یِیِو برونٛہہ۔ حمد و ثنا تہٕ درود و سلام بعد قرآن مجیدس، یُس مسلمانن ہٕنٛدِ انفرٲدی تہٕ اجتماعی زندگی اندر گژھِ مقام میلُن۔ بہٕ کرٕ بیٚیہِ اکہِ پھِرِ یہِ پنُن جملہٕ رِپیٖٹ، تُہۍ بِہِو اطمینان سان۔ قرآن مجیدس، یُس مسلمانن ہٕنٛدِ انفرٲدی تہٕ اجتماعی زندگی اندر گژھِ مقام میلُن، سُہ مقام چھِنہٕ أسۍ قرآن مجیدس دِوان کینٛہہ۔ قرآن چھُ پانے کران بیان۔ قرآن ونان، بہٕ چھُس فرقان۔ قرآن ونان، بہٕ چھُس رۄب سٕنٛز میزان۔ قرآن ونان، بہٕ چھُس مہیمن۔ کۭتیاہ مسلمان تہٕ مسلمان ممٲلِک چھِ تِم، یِم قرآنس یہِ مقام دِنہٕ خٲطرٕ چھِ تیار۔ قرآن چھُ پانے ونان، دپان، بہٕ چھَس سۄ کِتاب یۄس حقس تہٕ بٲطلس درمیان چھِ فٲصلہٕ کران۔ قرآن چھُ حق کران واضح، قرآن چھُ بٲطل کران واضح۔ کۭتیاہ مسلمان چھِ تِم یِم قرآنُک حق حق چھِ تسلیم کرنہٕ خٲطرٕ تیار اور قرآنُک باطل باطل تسلیم کرنہٕ خٲطرٕ چھِ تیار؟ الغرض، مسلمانو، از چھِ أسۍ جمع گٔمٕتۍ یتھ عظیم الشان قرآن کانفرنسس اندر۔ کینٛہہ نقطہٕ تھٲیِو تُہۍ یاد۔ نمبر 1، قرآن مجیدس دِمو سُہ مقام یُس مقام اللہ تعالیٰ ہس نزدیٖک قرآنس چھُ۔ نمبر 2، قرآن مجید کٮ۪ن احکاماتن دِمو عملی زندگی منٛز جاے۔ نمبر 3، قرآن مجیدس تابع کرہوکھ پننہِ زندگی۔ نمبر 4، قرآن یہِ ونہِ تہِ کرو، قرآن ییٚمہِ نِش منع کرِ تمہِ نِش رُکو۔ اگر یِمن ژورن چیٖزن پٮ۪ٹھ أسۍ عمل کرو، اگر یِمن ژورن نقطن پٮ۪ٹھ أسۍ عمل کرو، أسۍ گژھو کامیاب دۄن جہانن اندر، انشاءاللہ۔ أسۍ گژھو کامیاب دنیا و آخرتس اندر، انشاءاللہ۔ امام مالک، سٲری پٔرِو رحمت اللہ علیہ۔ شوقہٕ سان بِہِو اجتماعس اندر، ذوقہٕ سان بِہِو اجتماعس اندر۔ أسۍ چھِ اکثر وٕچھان اجتماعس اندر یِم شرکت کرن وٲلۍ آسان، بظٲہر چھِ تِم جسمٲنی اعتبار اجتماعس منٛز آسان، مگر روح چھِ تِمن آسان باغو کِنۍ گردش کران، دُکانو کِنۍ گردش کران۔ ونن وول کیٛاہ چھُ ونان، تِمن چھنہٕ خبرے آسان۔ تُہۍ مہٕ بٔنِو اَمِکۍ مصداق۔ جسم مع روح بِہِو اجتماعس اندر۔ یہِ ونو تہِ بوٗزِو، ظٲہری یِمو گوشو، بیٚیہِ دِل کیو گوشو۔ امام مالک پٔرِو بڑِ رحمت اللہ علیہ۔ امام مالک فرماوان، دپان، اسہِ نِش وٲژ روایت، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ترکت فیکم امرین لن تضلوا ما تمسکتم بہما کتاب اللہ وسنت نبیہ۔ امام مالک فرماوان رحمت اللہ علیہ، دپان، بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس تۄہہِ درمیان تراوان زٕ چیٖز۔ زٕ چیٖز چھُس بہٕ اُمتس درمیان تراوان۔ لن تضلوا ما تمسکتم بہما۔ اگر تُہۍ یِم زٕ چیٖز مضبوٗطی سان رٔٹِہُکھ، زانٛہہ گٔژھِو نہٕ گُمراہ۔ رۄبا، گُمرٲہی نِش بچاو۔ تُہۍ وٕچھِو گُمرٲہی کۭژاہ چھِ آز۔ تُہۍ وٕچھِو فتنہٕ کۭتیاہ چھِ آز۔ تُہۍ وٕچھِو شر کۭتیاہ چھِ آز۔ ہرگاہ تُہۍ یِمو فتنو نِش، یِمو شرو نِش، امہِ گُمرٲہی نِش چھِو بچُن یژھان، پنُن عیال چھُون بچاوُن یژھان، لن تضلوا ما تمسکتم بہما۔ یِم زٕ چیٖز رٔٹِو مضبوٗطی سان، زانٛہہ تہِ کَرِوٕ نہٕ گُمراہ پروردگار۔ نمبر 1، کتاب اللہ، رۄب سٕنٛز کِتاب یعنی قرآن۔ نمبر 2، وسنت نبیہ، بیٚیہِ رٔٹِو نبی علیہ الصلوۃ والسلام سُنٛد سُنت۔ اگر گُمرٲہی نِش چھُ بچُن یژھان، یتھ زن نعت خوان ونان چھُ، رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ یِہوٚے گوٚو کتاب اللہ وسنت نبیہ۔ چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ مولانا انور شوپیانی رحمت اللہ، یہِ یِم تراوان چھِ تِم گُمراہ کتاب اللہ رسول اللہ۔ یِم دپان أسۍ چھِ پننہِ انڈرسٹینڈنگ سۭتۍ قرآن سمجھان، یِم دپان پننہِ فہمہٕ چھِ أسۍ قرآن سمجھان، تِہنٛز گُمرٲہی چھِو تُہۍ آز وٕچھان۔ تِمو کیٛاہ اوٚن سورُے علاقہٕ، سورُے ایریا، سٲری پنٕنۍ بستی، سٲرٕے پنٕنۍ برادری کیٛاہ أنۍ تِمو زوالس اندر۔ یِم دپان پننہِ فہمہٕ چھِ أسۍ کتاب تہٕ سنت سمجھان۔ مولانا انور ونان رحمت اللہ علیہ، یہِ یِم تراوان چھِ تِم گمراہ کتاب اللہ رسول اللہ۔ چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ رسول اللہ۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ رسول اللہ۔ چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ بوٗزِو سلفن متعلق۔ سلف صالح بجانو دل، یِمن دۄن چیٖزنٕے عامل۔ نہ روٚٹ تِمو فلسفہٕ، نہ روٚٹ تِمو لاجِک، منطق۔ سلفو نہ روٚٹ فلسفہٕ، نہ روٚٹ تِمو منطق، نہ روٚٹ تِمو ماڈٲرٕن ساینس۔ زٕے چیٖز رٔٹۍ تِمو، رۄب سٕنٛز کِتاب بیٚیہِ نبی رحمت سُنٛد سُنت۔ تِم گٔے کامیاب۔ اور یہِ کامیٲبی چھِ پنہاں یِمنٕے دۄن چیٖزن اندر۔ آز چھُ ساینس ٹیکنالوجی ہُنٛد دور، آرٹیفیشل انٹیلیجنسُک دور۔ آز کٔر ساینسن حدٕ کھۄتہٕ تہِ زیادٕ ترقی۔ آز چھُ ساینس کران پروگرام مارسس پٮ۪ٹھ بسنُک۔ آز چھُ ساینس بناوان پروگرام زوٗنہِ پٮ۪ٹھ کرو پلانٹیشن ڈرایو۔ تُہۍ وٕچھِو ساینس کتھ ترقی اندر چھُ۔ مگر واللہ اگر از تہِ مسلمانو تۄہہِ چھو کامیٲبی ضروٗرت، مسلمانو واللہ اگر از تہِ تۄہہِ کامیٲبی چھو ضروٗرت، یہِ کامیٲبی ٹیکنالوجی سۭتۍ نہٕ کینٛہہ۔ ہاں، سُہ ہیٚکہِ اَسہِ، أسۍ وَنو، سیکنڈری حیثیتس منٛز ہیٚکن تِم چیٖز اَسہِ کامیٲبی دِتھ، مگر پریورٹی پٮ۪ٹھ یِم چیٖز ژےٚ کامیٲبی دِنۍ، رۄب سٕنٛز کِتاب، نبی رحمت سُنٛد سُنت صلی اللہ علیہ۔ سلفن چھِ یِموٕے زٕ چیٖزو ذٔریعہٕ کامیٲبی میلیمٕژ۔ یِمے زٕ چیٖز اختیار کٔرِتھ چھِ سلفو کامیٲبی حٲصِل کٔرمٕژ۔ مولانا انور چھِ یِہے کتھ فِکرِ تار۔ سرِ زمینہِ شُپینُک روزن وول مولانا انور رحمت اللہ علیہ، ییٚتھۍ سرِ زمینہِ شُپینس پٮ۪ٹھ وٕنکیٚس اجتماع۔ یہِ چھُ پیغام مولانا انور سُنٛد تۄہہِ اَسہِ سارنٕے، یِم یَتھ اجتماعس اندر چھِ موجود۔ سلف صالح بجانو دل، یِمن دۄن چیٖزنٕے عامل۔ کوٚرُکھ نہٕ کینٛہہ تغافل زانٛہہ کتاب اللہ رسول اللہ۔ کوٚرُکھ نہٕ کینٛہہ تغافل زانٛہہ کتاب اللہ رسول اللہ۔ زید بن ارقم کرن روایت رضی اللہ تعالیٰ، صحیح مسلمس منٛز چھِ 2408 نمبر روایت۔ حضرت زید رضی اللہ عنہ فرماوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، الا وانی تارک فیکم ثقلین۔ زٕ گوٚبۍ چیٖز چھُس بہٕ تۄہہِ درمیان ترٛاوان۔ قرآنٕچ عظمت سمجھو، قرآنُک مقام سمجھو، قرآنُک تھزر تہٕ بجر سمجھو۔ یہِ چھُنہٕ صرف اکھ کِتابٕے یوت کینٛہہ، یہِ چھُ رۄب سُنٛد کلام۔ یہِ چھُ وحی یۄس نٲزِل سپٕز رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ نٲزِل سپٕز فرشتن ہٕنٛدِ سردار سٕنٛدِ ذٔریعہٕ یُس امانت دار، اور نٲزِل سپٕز تٔمِس پیغمبرس پٮ۪ٹھ یُس پیغمبرو منٛز ساروی کھۄتہٕ زیادٕ امانت دار، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ عام کِتاب یہِ قرآن کینٛہہ۔ بہٕ چھُس تۄہہِ درمیان زٕ گوٚبۍ چیٖز ترٛٲوِتھ گژھان۔ احدہما کتاب اللہ عز وجل، گۄڈٕنیُک چھُ رۄب سٕنٛز کِتاب یعنی قرآن۔ ہو حبل اللہ، یہِ چھُ رۄب سٕنٛز رز۔ قرآن چھُ رۄب سٕنٛز رز۔ اور رزِ چھِ اَسہِ پتہ، اَتھ چھِ زٕ سِر آسان۔ رزِ چھِ زٕ طرف آسان۔ ییٚتٮ۪ن چھِ یہِ رز لگٲوِتھ برونٛہہ کنہِ۔ اکھ طرف چھُ رزِ ہور، بیٛاکھ طرف چھُ یور۔ امہِ رزِ ہُنٛد اکھ طرف چھُ رۄبس نِش، بیٛاکھ طرف چھُ بۄن کُن لٹکِتھ۔ یُس اتھ رزِ سۭتۍ جُڑِ، سُہ جُڑیو پانے حضرت رب العالمینس سۭتۍ۔ احدہما کتاب اللہ عز وجل، ہو حبل اللہ۔ یہِ چھُ رۄب سٕنٛز رز۔ من اتبعه كان على الهدى ومن تركه كان على ضلالة۔ ییٚمۍ امہِ قرآنٕچ اتباع کٔر، سُہ چھُ ہدایت یافتہٕ۔ تھٲیِو دھیان مےٚ کُن، کینٛہہ چھُنہٕ، ییٚلہِ نہٕ مایِک آسہِ، تیٚلہِ تہِ ٲسۍ لُکھ پران واز۔ ییٚمۍ امہِ قرآنٕچ اتباع کٔر، سُہ چھُ ہدایت یافتہٕ۔ قرآنٕچ اتباع چھِ ہدایتُک باعث۔ تُہۍ چھِو ہدایت ژھانڈان کتہِ؟ دٔچھِنۍ تہٕ کھووٕرۍ۔ ارے بھائی، ہدایت میلہِ نہٕ قرآن ورٲے کُنے جایہِ۔ ییٚمۍ قرآنٕچ اتباع کٔر، یہِ قرآن چھُ ہدایتُک باعث۔ یہِ قرآن چھُ باعث ہدایت، سُہ گوٚو ہدایت یافتہ۔ ییٚمۍ یہِ قرآن ترک کوٚر، ومن ترکہ کان علی ضلالہ، ییٚمۍ یہِ قرآن ترک کوٚر، سُہ گوٚو گمراہ۔ قرآن ترک کٔرِتھ چھُو تُہۍ وٕچھان کۭتیاہ لُکھ گٔے گمراہ۔ قرآن ترک کٔرِتھ وٕچھِتھ چھُو تُہۍ، پانہٕ چھُو تُہۍ آبزرو کران کۭتیاہ لُکھ گٔے گمراہ۔ یِم بڑٮ۪ن مقامن پٮ۪ٹھ ٲسۍ، قرآنس پٮ۪ٹھ کٔرٕکھ عمل کرٕنۍ ترک، اللہ تعالیٰ ہن کٔرۍ گمراہ تِم سٲری لوٗکھ۔ اللہ تعالیٰ بچٲیِن أسۍ گمرٲہی نِش۔ تُہۍ سمجھو امہِ قرآنٕچ عظمت، امہِ قرآنُک مقام۔ صحیح ابن حبانس اندر چھِ روایت، سیدنا جابر، سٲری پٔرِو رضی اللہ تعالیٰ، صحابن ہُنٛد ناو بوٗزِتھ گژھِ کم از کم زیوِ پھورُن رضی اللہ تعالیٰ عنہ۔ صحابہ چھِ عظمت وٲلۍ سٲری، صحابہ چھِ عدوٗل سٲری۔ سانٮ۪ن ذہنن آو کیٛاہ کرنہٕ؟ سانٮ۪ن ذہنن آیہِ ذہن سٲزی کرنہٕ۔ اسہِ آو دٮ۪ماغس منٛز غلط غلط چیٖز برنہٕ۔ اسہِ آو دٮ۪ماغس منٛز یہِ کتھ ترٛاونہٕ، صحابہ کیٛاہ چھِ؟ یِمن متعلق تہِ ہٮ۪کو کتھ کٔرِتھ، یِہنٛدِس ذاتس متعلق تہِ ہٮ۪کو کلام کٔرِتھ۔ توے چھِو تُہۍ وٕچھان لۄکٕٹۍ لۄکٕٹۍ بچہِ، یِمن نہٕ وُنہِ ناظرہ چھُ تگان پرُن، یِمن نہٕ وُنہِ قٲیدٕ چھُ تگان پرُن، تِم تہِ چھِ صحابن پٮ۪ٹھ تنقیٖد بیٚہوان کرنہِ۔ صحابن چھُ اکھ عظمت اکھ، صحابن چھُ اکھ مقام اکھ، صحابن چھُ اکھ مرتبہ اکھ۔ روایت کران سیدنا جابر رضی اللہ تعالیٰ عنہ۔ جابر رضی اللہ عنہ فرماوان، بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، القرآن مشفع وماحل مصدق، من جعله إمامه قاده إلى الجنة، ومن جعله خلف ظهره ساقه إلى النار۔ جابر رضی اللہ عنہ فرماوان، دپان، قرآن چھُ شفاعت کرن وول۔ قرآن کرِ پرن والٮ۪ن شفاعت۔ قرآن چھُ شفاعت کرن وول۔ اور قرآنُک شفاعت یی رۄب سٕنٛدِس دربارس منٛز قبوٗل کرنہٕ۔ قرآنُک شفاعت یی رۄب سٕنٛدِس دربارس منٛز قبوٗل کرنہٕ۔ یہِ قرآن کرِ قیامت کہِ دۄہ اللہ تعالیٰ ہس نِش بندن متعلق شکوہ۔ یہِ نا تۄہہِ اتھ شکوس اندر ہٮ۪نہٕ یِیہِ، یہِ نا یہِ شکوہ گژھِ تۄہہِ متعلق، یہِ نا یہِ شکوہ گژھِ مےٚ متعلق، یہِ نا یہِ شکوہ گژھِ میانٮ۪ن اولادن متعلق، یہِ نا یہِ شکوہ گژھِ میانٮ۪ن والدینن متعلق، یہِ نا یہِ شکوہ گژھِ میٲنِس رشتس متعلق یا میانٮ۪ن ہمساین متعلق۔ قرآن کرِ قیامت کہِ دۄہ شکوہ اللہ تعالیٰ ہس نِش، اور أمِس قرآن سُنٛد سُہ شکوہ یی قبوٗل کرنہٕ۔ اللہ تعالیٰ بچٲیِن اَسہِ نِش، یہِ قرآن کیٛاہ کرِ اَسہِ متعلق شکوہ۔ شکوہ گوٚو گِلہٕ کرِ قرآن، اور أمۍ سُنٛد سُہ گِلہٕ یی قبوٗل کرنہٕ، تَمِچ یی تصدیٖق کرنہٕ۔ مگر ییٚمۍ یہِ قرآن پنُن رہبر بنوومُت آسہِ، ییٚمۍ یہِ قرآن پنُن رہبر بنوومُت آسہِ، ییٚمۍ قرآن کٮ۪ن اوامر و نواہین مطابق عمل کٔرمٕژ آسہِ، یہِ قرآن نی تٔمِس جنتس اندر۔ رۄبا، اسہِ تہِ تھاو تِمنٕے اندر، یِمن قرآن جنتس منٛز نی۔ یہِ قرآن نی تِمن جنتس منٛز، ییٚمۍ یہِ قرآن پسہِ پُش ترٛوومُت آسہِ۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ ییٚمۍ یہِ قرآن پسہِ پُش ترٛوومُت آسہِ، یہِ قرآن نی تٔمِس جہنمس کُن۔ اللہ تعالیٰ بچٲیِن جہنم نِش۔ اللہ تعالیٰ بچٲیِن جہنم نِش۔ یتھ زن ونن وول چھُ ونان، کتھ مقامس ژٕ اوسُکھ قرآنو، کوٚت واتنووُکھ قرآنو؟ کتھ مقامس ژٕ اوسُکھ قرآنو، کوٚت واتنووُکھ قرآنو؟ وولُکھ غلافن اندر قرآنو، کٔمٮ۪ن ہتہِ کھیووُکھ قرآنو؟ قدر نا اسہِ چٲنِس زٲنی، سماجس گٔمٕژ ویرٲنی۔ قرآنٕچ عظمت، قرآنس سُہ مقام، ہمارے دلوں میں تو وہ مقام قرآن کا رہا ہی نہیں، وہ عظمت رہی ہی نہیں ہمارے دلوں میں۔ آز چھُنہٕ گرن منٛز قرآن تہِ موجود کِہیٖنۍ۔ اگر الا کٲنٛسہِ گرس منٛز قرآن آسہِ تہِ، پتہٕ چھُس مول ونان، "ہتا نہ چھُکھ پران نہ کینٛہہ، بہٕ چھُس ان پڑھ، سُہ کوٹھ ان پڑھ، موج چھے ان پڑھ، قرآنہ چھُکھ تھوٚمُت، نہ چھُکھ پران نہ کینٛہہ، یہِ چھُ کاغذ کٔمۍ کھیوٚمُت، گژھ مسجد منٛز یِن ترٲوِتھ۔" اب گھروں میں قرآن نہیں پڑھا جاتا، اب گھروں میں قرآن نہیں رکھا جاتا، اب گھروں میں قرآن کی تلاوت نہیں ہوتی۔ صبح چھُ مسلمان بیدار گژھان، گٮ۪وُن بوٗزۍ بوٗزۍ، ریکارڈ بوٗزۍ بوٗزۍ، بٲتھ بوٗزۍ بوٗزۍ، ریٖلہٕ وٕچھ وٕچھ، ویڈیو وٕچھ وٕچھ، یوٹیوب چلٲے چلٲے تہٕ فیس بُک چلٲے چلٲے چھُ مسلمان گژھان صُبحن بیدار۔ شامن چھُ شۄنٛگان، موبایل چھُ لرِ، یا تہِ گٮ۪وُن، یا تہِ فلم، یا تہِ ڈرامہ، یا تہِ باقٕے چیٖز، یا تہِ خرافات، یا تہِ بدل کینٛہہ۔ قرآن تو نہیں پڑھا جاتا، قرآن تو نہیں سنا جاتا، قرآن کی تلاوت تو نہیں کی جاتی۔ فجر بعد اوس گرن منٛز قرآن یِوان پرنہٕ، نہیں پڑھا جاتا۔ گۄڈٕ چھُنہٕ فجرسٕے وۄتھان تہٕ پتہٕ کتہِ پرِ یہِ قرآن؟ شۄنٛگنہٕ برٛونٛہہ اوس گرن منٛز قرآن یِوان پرنہٕ، شۄنٛگنہٕ برٛونٛہہ اوس گرس منٛز قرآن یِوان پرنہٕ۔ سورۃ الملک چھِ أسۍ تلاوت یِوان کرنہٕ، سورۃ البقرہٕکۍ ٲخری زٕ آیت کریمہ ٲسۍ پرنہٕ یِوان، آیت الکرسیٕچ تلاوت کرنہٕ ٲس یِوان، معوذتین ٲسۍ پرنہٕ یِوان۔ اب تو نہیں پڑھا جاتا گھروں میں قرآن۔ وۄنۍ چھَنہٕ ڈرامہو تَلٕے فرصت، وۄنۍ چھَنہٕ موبایلو تَلٕے فرصت، وۄنۍ چھَنہٕ فلمو تَلٕے فرصت، وۄنۍ چھَنہٕ باقٕے خرافاتو تَلٕے فرصت۔ گرن ہُنٛد حال وٕچھِو چھُ کیٛاہ؟ گرس منٛز چھِ بٲژ پانٛژھ، لۄکُٹ چھُ پننِس کمرس منٛز، مٔنٛزِم تہِ چھُ پننِس کمرس منٛز، بوٚڑ تہِ چھُ پننِس کمرس منٛز، مول تہِ چھُ ٹی وی یس چونٛڈ دِتھ، موج چھِ بۄنہٕ کنہِ کچنس منٛز پرٛاران، کانٛہہ وسہِ بہٕ شیرہا بتہٕ کٔمِس دِمہٕ؟ پتہٕ چھِ سۄ لۄکٹِس کرناوان فون، ہا بتہٕ چھُے نا کھیوٚن؟ یہِ شیہلیو بتَے، ووٚتھ لۄکُٹ، پتہٕ گوٚو بٔڑِس فون۔ پتہٕ ییٚلہِ یِم أکسٕے دستارخانس پٮ۪ٹھ جمع گژھن، أکسٕے دستارخانس پٮ۪ٹھ جمع گژھنہٕ پتہٕ مول پننِس فونس سۭتۍ، نیٚچوٗ پننِس فونس سۭتۍ، زیُٹھ پننِس فونس سۭتۍ، کوٗنٛژھ پننِس فونس سۭتۍ۔ نہ چھُ مٲلِس بٔڑِس سۭتۍ مشور، نہ مٔنٛزمِس سۭتۍ مشور، نہ لۄکٹِس سۭتۍ مشور، نہ چھُ کورِ ماجہِ سۭتۍ مشور۔ تیٚلہِ اوس دستارخان یِوان گرس منٛز ترٛاونہٕ، بٲژ ژور ٲسۍ بیٚہوان، یِم ٲسۍ خٲرٕچ کتھا کران، رۄب اوس برکتا تہِ سوزان۔ آز چھِ گرن منٛز افراد ژور پانٛژھ، پانٛژوے فرد چھِ پننہِ پننہِ کامہِ سۭتۍ لٔگِتھ، موبایلن سۭتۍ لٔگِتھ، سٲری چھِ موبایلن منٛزٕے کلہٕ ترٛٲوِتھ۔ نہ چھُ گرن منٛز مشور، نہ چھُ گرن منٛز سکوٗن، نہ چھُ گرن منٛز اطمینان، نہ چھُ گرن منٛز خٲر۔ موج چھِ بٮ۪مار، نیٚچوِس چھَنہٕ پَیی۔ مول چھُ بٮ۪مار، زِٹھِس چھَنہٕ خبرٕے۔ سٲری پننہِ پننہِ کامہِ سۭتۍ آوٕرۍ گٔمٕتۍ۔ عزیز مسلمانو، قرآنُک مقام پرٛزنٲیِو، قرآنٕچ عظمت پرٛزنٲیِو۔ حالت چھِ سانہِ کٔشیٖرِ ہٕنٛز یہِ، یوٗت گٔے أسۍ مُسلمان خراب، دَپان روٗدُے چھُنہٕ پٮ۪وان۔ راتھ ترٛوو اَسہِ ٹمپریچر کہِ اعتبار، حرارت کہِ اعتبار، شدت کہِ اعتبار ترٛوو راتھ اَسہِ جوٚم تہِ پتھ۔ راتھ اوس جوٚمہِ کھۄتہٕ زیادٕ کٔشیٖرِ منٛزٕے گرم۔ ہندوستان کیو مختلف ریاستو کھۄتہٕ زیادٕ گرم چھُ وۄنۍ کٔشیٖرِ منٛزٕے آسان۔ یِم چھِ اَسہِ پنٕنۍ کرتوٗت۔ میوہ جاتس بے برکت، کھٮ۪ن چٮ۪نس منٛز بے برکت۔ 10 نفر گرس منٛز زینان، اکوے کھٮ۪نس، یِم نہٕ پوشنٕے أمِس۔ بے برکتی۔ صرف چھِ سانٮ۪ن گرن منٛز بے برکت۔ برکتٕے چھنہٕ کُنہِ جایہِ سانٮ۪ن گرن منٛز، نہ بٲرِش کُنہِ، نہ خٲر کُنہِ، نہ رٕژر کُنہِ، نہ خوشخبری کُنہِ، نہ بشارت کُنہِ۔ قرآن چھُ اَسہِ ترٛوومُت پسہِ پُش۔ قرآنس سۭتۍ جوٗڑِو رشتہٕ، یِتھ پٲٹھۍ سلفن رشتہٕ اوس قرآنس سۭتۍ۔ قدر نا اسہِ چٲنِس زٲنی، سماجس گٔمٕژ ویرٲنی۔ گورو تدبر ورٲے روٲنی بنووُکھ قرآنو۔ اللہ تعالیٰ دِیِن اَسہِ قرآنِ مجیدس پٮ۪ٹھ عمل کرنُک توفیق۔ علماء کرامو تہِ اوٚن تشریف۔ اور ییٚتہِ چھِ اجتماعس اندر واریاہ علماء کرام، یِم انشاءاللہ یِنہٕ وٲلۍ چھِ، کینٛہہ آیہِ تہِ۔ تُہۍ روٗزِو پنُن دل مطمئن تھٲوِتھ، پوٗرٕ دۄہ گُزٲرِو ییٚتی، بیٚیہِ کٔرۍزیو بھرپوٗر تعاوُن ادارس۔ اللہ تعالیٰ کٔرِن ادارٕ کٮ۪ن ذمہ دارن، شیخ محترم عبدالعزیز غورثی المدنی حفظہ اللہ سۭتۍ یِم باقٕے اساتذہ صاحبان چھِ ییٚمہِ ادارٕکۍ، یِم واریاہ محنت چھِ کران۔ پرٛٮ۪تھ ؤریہِ یتھ باغس منٛز مختلف گۄلاب پھلان۔ اللہ تعالیٰ کٔرِن یِمن پنٕنۍ رٲچھ تہٕ حفاظت اور یتھ ادارس پھرٲوِن تہٕ پھُررٲوِن اللہ تعالیٰ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ واریاہ صاحبو چھُ کینٛہہ رقم سوٗزمُت ادارس۔ الحمدللہ، أسۍ چھِ پُر اُمید کہِ اجتماع یوٚتام اختتام گژھِ، توٚتام روزن سٲری مُسلمان پننہِ بساط مُطابق تعاوُن کران۔ یتھ بستی اندر یِم تہِ بستی ہٕنٛدۍ روزن وٲلۍ، یہِ چھُ اللہ تعالیٰ سُنٛد فضل اور تِہُنٛد محنت تہِ شاقہ۔ ونٛدس، رٮ۪تہٕ کٲلِس، گرمس، سردی اندر یہِ ادارٕ پکناوُن، یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ۔ اللہ تعالیٰ کٔرِن یتھ بستی پنٕنۍ رٲچھ تہٕ رفاقت۔ یتھ بستی متعلق چھُ تعارف، ییٚتہِ چھِ اکثر مٔزوٗر پیش، نڑِ مٔزوٗر، اللہ تعالیٰ کٔرِن تِمن نڑِ مٔزوٗرن یٲری۔ بشیر احمد ملک صٲب، عبدالسلام شیخ صٲب، احمد اللہ ملک صٲب، یِمو درسگاہ خٲطرٕ چھُ امداد سوٗزمُت نذیر احمد ملک صٲب۔ امہِ علاوٕ چھُ والد محترم شوکت احمد لون صٲب، واریاہو چھُ رقم سوٗزمُت۔ اللہ تعالیٰ کٔرِنکھ یہِ نذران پننِس دربارس منٛز قبوٗل۔ یِم سانہِ ماجہِ ہمشیر گرن اندر چھِ، سٲنۍ یہِ کمزور آواز چھِ تِمن تام واتان۔ تۄہہِ نِش اگر نہٕ نقد نٲمی کانٛہہ چیٖز چھُ آسان، تۄہہِ نِش چھُ سۄن آسان۔ تُہۍ ہیٚکِو اکھ اکھ سۄنہٕ وَس ادارس وقف کٔرِتھ، اللہ تعالیٰ کٔرنو پنٕنۍ رٲچھ تہٕ رفاقت۔ رۄب تھٲینو تُہۍ سارنٕے پننِس حفظ و امانس اندر۔ سٲری کٔرۍزیو ادارٕ کہِ حوالہٕ کٔرۍزیو سٲری تعاوُن، ادارٕ کہِ تعمیٖر حوالہٕ کٔرۍزیو سٲری تعاوُن۔ اکھ اکھ ژوٗنٛٹھۍ پیٖٹیٛاہ کرو یِہُس ارادٕ، اکھ اکھ ژوٗنٛٹھۍ کُلہ کرو یِہُس ارادٕ، تھاوو ادارٕ کہِ ناو أزۍ نیت کٔرِتھ۔ اللہ تعالیٰ کٔرنو پنٕنۍ حفاظت سارنٕے۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات. والسلام عليكم ورحمة الله وبركاته.